السلام علیکم، بہٕ چھُس تُہُنٛد دوست عرفان، تُہۍ چھِو میٲنۍ مہمان تہٕ بہٕ چھُس تُہُنٛد میزبان۔ یُس اَسہِ أزیُک رِیَکشَن ویٖڈیو چھُ، یہِ چھُ اَسہِ اویس قادری صٲبَس پٮ۪ٹھ زِ أمۍ کیٛاہ ووٚن راتھ، یۄس ویٖڈیو کِلِپ سٲرسٕے کٔشیٖرِ منٛز چھےٚ وایرَل، کیٛاہ سا ہے مےٚ چھُ ٹایگر ضوٚرَتھ، اگر مےٚ لَچھِ واد رۄپیہِ تہِ دِن، لیکن مےٚ دِیِو سا ٹایگر أنِتھ، مےٚ ہسا چھُ ٹایگرَس سۭتۍ گِنٛدُن۔ تُہۍ بوٗزِو یہِ ویٖڈیو کِلِپ، اَتہِ چھُ اِنسان گژھان حٲرتَن، أمۍ کیٛاہ ژھُن یہِ ؤنِتھ۔ پَتہٕ أمۍ جوک وَنان، سیٖریَس پٲٹھۍ وَنان، تہِ زانہِ اللہ تعالیٰ۔ گۄڈٕ وٕچھِو تُہۍ ویٖڈیو کِلِپ، پَتہٕ کَرو أسۍ لاسٹَس پٮ۪ٹھ کَتھ۔ باقٕے سٲنۍ چَنَل چھَو نہٕ سَبسکرایب کٔرمٕژ، مہربٲنی کٔرِتھ کٔرۍزیو ضروٗر تہٕ ضروٗر سَبسکرایب۔ وٕچھِو تُہۍ گۄڈٕ یہِ ویٖڈیو کِلِپ۔ مےٚ کٔر یَوٕ پٮ۪ٹھ واریاہ کوٗشِش، مےٚ گوٚژھ ٹایگر اکھ آسُن۔ بہٕ چھُس تنہا آسان، بہٕ آسہٕ ٹایگرس سۭتۍ گِنٛدان کران۔ دَپان، اَتھ ہسا چھِ بین، آز کٔرِو راج باغ کانٹیکٹ، دَپان، اَتھ چھِ بین۔ بہٕ چھُس تۄہہِ جوانن سارنٕے وَنان، اگر کٔژَن لَچھَن تہِ یِیہِ، ٹایگر اکھ چھُ مےٚ ضروٗری۔ مہربٲنی کٔرِتھ، میں تنہا انسان ہوں، بہٕ چھُس تنہا انسان، مےٚ چھُ ضروٗری، مجبوٗری چھِ، مہربٲنی تہٕ مہربٲنی کٔرِتھ، اگر تۄہہِ جوانن منٛز کٲنٛسہِ اَتھ رٲبطہٕ گژھِ، مجھے چاہیے ایک۔ تہٕ چوٗنٛکہِ بہٕ چھُس حکوٗمتس تہِ گُزٲرِش کران، مےٚ چھِ واریاہ اَمِچ ضروٗرت۔ انشاءاللہ واتہِ نہٕ کٲنٛسہِ نۄقصان، انشاءاللہ کٲنٛسہِ واتہِ نہٕ نۄقصان، انشاءاللہ۔ تہٕ مےٚ دِیِو اَمہِ خٲطرٕ پٔرمِشن، مےٚ چھِ واریاہ ضروٗری۔ بہٕ وَنہٕ پَتہٕ تۄہہِ ٹایگر أنِتھ کیٛازِ اوس ضروٗری، انشاءاللہ۔ تہٕ مگر ٹایگر گژھِ بَنُن۔ وٕچھِو تۄہہِ یہِ ویٖڈیو کِلِپ، أمِس چھُ ٹایگر کُنہِ تہِ حالتس منٛز ضروٗرت۔ أمۍ سیٖریَس پٲٹھۍ ووٚنا، أمۍ مذاق کوٚرا، یہِ زانہِ اللہ تعالیٰ۔ لیکن اویس قادری چھُ واریاہ اکھ اصل انسان، تُہُنٛد واز گوٚژھ بوزُن، تِکیٛازِ یہِ چھُ واریاہ رٕژٕ کتھ ونان۔ اللہ تعالیٰ دِنس زیادٕ زیادٕ عزت۔ باقٕے تُہۍ کیٛاہ چھِو اتھ متعلق ونان؟ أمۍ وَنے یہِ سیٖریَس پٲٹھۍ کِنہٕ أمۍ وَنے یہِ فنی آیس منٛز؟ تِکیٛازِ راے چھُسو بہٕ تۄہہِ پرٛژھان، تۄہہِ تہِ وٕچھِو وۄنۍ یہِ ویٖڈیو کِلِپ اصل پٲٹھۍ، وۄنۍ ؤنۍزیو تُہی تۄہہِ کیٛاہ باسیووٕ۔ باقٕے سٲنۍ چَنَل چھَو نہٕ سَبسکرایب کٔرمٕژ، سَبسکرایب کٔرۍزیو ضروٗر۔ باقٕے دِیِو اجازت، اللہ حافظ۔